محترم ڈاکٹر منظور احمد میر صاحب خدا بنے ان شاء اللہ أسۍ وٕچھو اتھ منٛز کیٛاہ چھُ ان شاء اللہ یہِ حظ یہِ سُمن آز چھُ اکھ سعادتُک خوشی ہُنٛد اور مسرتُک دۄہ سانہِ خٲطرٕ اور اسلام وے آف سکسس خٲطرٕ. یِتھ پٲٹھۍ أسۍ وٕچھان چھِ کہِ آز اوس اَسہِ اسلام وے آف سکسیسس سِلور بٹن یوٗٹیوٗب کہِ طرفہٕ مِلیومُت. السلام علیکم ورحمۃ اللہ وبرکاتہ. بسم اللہ والحمد للہ والصلاۃ والسلام علی رسول اللہ نبینا و قدوتنا محمد ابن عبداللہ وعلی آلہ و اصحابہ اجمعین. اما بعد، امت اسلام، بے شمار حمد و ثنا، تعریف، شکر اللہ تعالیٰ ہس خٲطرٕ یُس معبود برحق چھُ. اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مُشکِل کُشا تہِ حاجت روا. دروٗد و سلام ٲسِن رسول رحمت صلی اللہ علیہ وسلم سٕنٛز ذاتِ مُبارکہَس، یِم سٲنۍ رہبر اعظم چھِ، سٲنۍ مُرشِدِ کامِل چھِ، اور یِم اللہ تعالیٰ ہن سوٗزۍ رحمت للعالمین بنٲیِتھ صلی اللہ علیہ وآلہ وسلم. دعوت الی اللہ، یہِ چھِ اکھ عظیٖم مُبارک تہٕ مُقدس فریضہ، مُقدس کٲم چھِ یہِ. دعوت الی اللہ چھِ بے شُمار فضائل، فوائد، برکات اللہ اور رسول صلی اللہ علیہ وسلم بیان کرمژ. اللہ تعالیٰ سُنٛد چھُ فرمان، ومن احسن قولا ممن دعا الی اللہ وعمل صالحا وقال اننی من المسلمین. أمِس کھۄتہٕ بہتریٖن کَتھ کٔمۍ سٕنٛز چھِ یُس اللہ تعالیٰ ہَس کُن بُلایہِ اور نیک عمل کَرِ اور وَنہِ بہٕ چھُس مُسلمانَن منٛز. یِتھَے کٔنۍ چھُ نبی رحمت علیہ الصلاۃ والسلامن فرمان، الدالُ علی الخیر کفاعلہ، یُس خٲرَس کُن بُلایہِ، خٲرَس کُن رہنُمٲیی کَرِ، یہِ چھُ برابر یِتھ کٔنۍ خٲرَس پٮ۪ٹھ پَکَن وول چھُ. یُس خٲرَس کُن بُلایہِ، اَمہِ پَتہٕ یِم خٲرَس اَتھ خٲرَس پٮ۪ٹھ پَکَن، سُہ سورُے ثواب، سُہ سورُے اَجر چھُ خٲرَس پٮ۪ٹھ، خٲرٕچ دعوت دِنہٕ وٲلِس خٲطرٕ. اللہ تعالیٰ سٕنٛدِ فضلو کَرمہٕ سۭتۍ اور تٔمۍ سٕنٛدِ رحمت سۭتۍ دعوت الی اللہ چھِ کٲم گژھان. اللہ تعالیٰ دِیِن اَسہِ ہمیشہِ قرآن و سُنت علی فہمِ سلف و صالحین ہِنٕچ دعوت عام کَرنُک توفیٖق. اَمچی اَکھ مُبارک کٔڑی چھےٚ، عظیٖم تہٕ بہتریٖن اَکھ مُبارک کٔڑی چھےٚ اِسلام وے آف سٮ۪کسَس، یُس وادی کشمیٖرَس منٛز بِلخصوٗص اور سٲرسٕے اُمَتَس منٛز بِلعموٗم اَکھ عظیٖم تہٕ مُبارک سوشَل نٮ۪ٹؤرٕک پَلیٹفارم چھُ اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ، ییٚمِچ اِبتدا اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ 2014 منٛز گٔے اور اَمہِ پَتہٕ دِژ اللہ تعالیٰ اَتھ ترقی، اَمہِ پَتہٕ دیُت اللہ تعالیٰ اَتھ عروٗج. اللہ تعالیٰ کٔرِن یہِ محنت قبوٗل پنٛنہِ بارگاہہِ منٛز. یہِ فبدے واریاہ گٔے عام، واریاہ کٔر أمۍ ترقی اور اَمچی کٔڑی چھِ اَتھ عظیٖم سوشَل نٮ۪ٹؤرکَس پٮ۪ٹھ چھُ، چاہے سُہ اِسلام وے آف سٮ۪کسَس یوٗٹیوٗب چَنَل چھِ، یا فیس بُک پیج چھُ، یا ٹُویٖٹَر چھُ، اِنَسٹاگرٛام چھُ. اَمچی چھِ اَکھ کٔڑی، بہتریٖن کٔڑی، مُختلِف اہل علمَن ہِنٛدۍ خُطبایہِ اِزامَن ہِنٛدۍ خِطابات چھِ اَتھ چَنلہِ پٮ۪ٹھ یِوان، یِم خٲلِص قرآن و سُنت مُطابِق چھِ آسان. یِتھَے کٔنۍ چھِ اہل علمَن ہٕنٛدۍ دروٗس اَتھ پٮ۪ٹھ یِوان، یِتھَے کٔنۍ چھِ علمی، تربیتی، اِصلٲحی، دعوتی پروگرامٕز اَتھ منٛز یِوان. اور اَکھ اِمتیاز چھُ اَتھ نٮ۪ٹؤرکَس، سوشَل نٮ۪ٹؤرکَس، اَتھ پٮ۪ٹھ چھِ مُختلِف ٹیبٕل ٹاکٕس یِوان، مُختلِف سیمنارٕز یِوان. اَتھ پٮ۪ٹھ کٔرۍ اَسہِ مُختلِف اللہ تعالیٰ سٕنٛدِ فضلو کَرمہٕ سۭتۍ تربیتی، علمی، کونسلِنٛگ پروگرام، مردَن خٲطرٕ الگ، خواتیٖنَن خٲطرٕ الگ، بَچَن خٲطرٕ الگ، نونِہالَن خٲطرٕ الگ. اللہ تعالیٰ تھٲیِن یہِ سورُے قبوٗل.
أمچی اکھ عظیم جلک چھ یہ کڑی چھ اتھ چینلہِ پٮ۪ٹھ چھِ خٲلِص جید علماء کرام یِوان یِتھَے کٔنۍ یِم میڈِکل پروفیشنس سۭتۍ تعلق تھاوان چھِ تِم چھِ اتھ منٛز یِوان وقتن فوقتن اور امہِ پتہٕ چھِ اُمت اسلامس فٲیدٕ دِوان چوٗنٛکہِ تِم الفاظٕے کرن بہٕ مُرکب یِمو الفاظو چھُس بہٕ تعریٖف کرٕ مدح صنٲیی کرٕ اتھ سوشل نیٹؤرک پلیٹفارمس ذٲتی طور بحثتہِ اُستاد بحثتہِ رہبر تِم الفاظٕے ہیٚکہٕ نہٕ بہٕ أنِتھ تِم ہیٚکہٕ نہٕ بہٕ الفاظٕے رقم کٔرِتھ امہِ پتہٕ کرٕ ہا بہٕ تعریٖف یِمن پنٕنٮ۪ن عزیٖزن ہُنٛد یِم عزیٖز تقریٖبن 12-13 چھِ یتھ ٹیٖمس منٛز اللہ تعالیٰ کٔرِن یِمن سارنٕے رٲچھ تہٕ رفاقت پنٕنۍ عبید صٲب چھِ اتھ بالخصوٗص روحِ روا اور باقٕے چھِ میٲنۍ عزیٖز اللہ تعالیٰ کٔرِن یہِ سورُے یِہُنٛد اخلاص قبوٗل حظ تِم الفاظٕے اَنہٕ نہٕ بہٕ حظ بٔلکہِ اگر اکھ ذخیٖم کِتاب تہِ لیکھٕ بہٕ سُہ تہِ چھُ کَم امہِ کِس تعٲریٖفس پٮ۪ٹھ چوٗنٛکہِ وقتس چھِ قِلت وٕنکیٚس امہِ پتہٕ ونہا بہٕ تۄہہِ امہِ سوشل نیٹؤرکٕکۍ کَم فوٲیِد چھِ کۄس کٲم چھِ کُس رول تہٕ کنٹربیوٗشن چھُ اُمت خٲطرٕ کُس ڈاینیمِک اور یوٗنیٖک کٲم چھِ یِم کران ایڈِٹِنٛگ کران چھِ یِم اور امہِ پتہٕ چھِ یِم اُمتس خٲلِص کِتابہٕ سُنتٕچ دعوت دِوان اللہ تعالیٰ دِی یِمن اجر عظیٖم اور یِمن امہِ نیٹؤرکٕکۍ رہبران چھِ اللہ تعالیٰ دِیِن تِمن اجر عظیٖم آز چھُ اکھ سعادتُک خوشی ہُنٛد اور مسرتُک دۄہ سانہِ خٲطرٕ اور اسلام وے آف سکسیس خٲطرٕ کہِ یتھ سوشل نیٹؤرکس چھُ تقریٖبن اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ 2 لچھ قریٖب سبسکرایبر چھِ اتھ کینٛژن دۄہن منٛز گژھان انشاء اللہ چاہے زیادٕ سے کھۄتہٕ زیادٕ رٮ۪تھ ہیٚکہِ لٔگِتھ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ تقریٖبن یتھ منٛز 2 لچھ سبسکرایبٲرٕس تہِ یتھ چنلہِ گژھن برابر انشاء اللہ یِتھے کٔنۍ چھِ بے شُمار فالووٲرٕس یتھ فیس بُکس پٮ۪ٹھ تہِ اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ یتھ منٛز چھِ ہونہار سٲنۍ عزیٖز سٹوٗڈنٹس اللہ تعالیٰ دِیِن یِمن سارنٕے اجر عظیٖم یِہنٛدِس ایمانس کٔرِنۍ برکت اللہ تعالیٰ یِمن دِی اللہ تعالیٰ انشاء اللہ امیُک نعمل بدلہٕ محشرکِس مٲدانس منٛز انشاء اللہ اور بہٕ چھُس سمجان یہِ چھُ اکھ عظیٖم صدقہ جاریہ یُس یِم صدقہ جاریہ کماوان چھِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ تِکیازِ وٕنکیٚس چھُ میٖڈیاہُک زمانہٕ میٖڈیا چھُ اکھ عظیٖم چیلینج سُہ چیلینج چھِ یِم پوٗرٕ کران اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ اگر چھِ بیٚیہِ تہِ چھِ ضروٗرت مُختٔلِف یہِ حظ یہِ مُختٔلِف اِنسٹروٗمینٹن ہِنٛدۍ یا مُختٔلِف چیٖزن ہِنٛدۍ مُختٔلِف یہِ چیٖزن ہِنٛدۍ یِم اتھ یِمن باقٕے چیلینجن تہِ پوٗرٕ کران اور انشاء اللہ تِہنٛز تکمیٖل تہِ گژھِ اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ 2 لچھ چھُ قریٖب سبسکرایبٲرٕس ییٚمہِ خٲطرٕ چوٗنٛکہِ تُہۍ چھِو زانان 1 لچھ سبسکرایبٲرٕس پٮ۪ٹھ چھُ انعام یِوان دِنہٕ یوٗٹیوٗب کہِ طرفہٕ یَتھ أسۍ وَنان چھِ سِلوَر بَٹَن آز چھُ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ یہِ خوشی ہُنٛد اور سعادتُک دۄہ سانہِ خٲطرٕ سارنٕے خٲطرٕ ییٚمہِ چَنلہِ ہِنٛدٮ۪ن بٔلکہِ ییٚمہِ سوشَل نیٹؤرٕک پَلیٹفارمٕکٮ۪ن سَبسکرایبَرَن خٲطرٕ بٔلکہِ سٲرسٕے اُمَتَس خٲطرٕ چھُ اکھ سعادتُک دۄہ آز چھُ یِمن مِلیومُت آز چھُ اَسہِ مِلیومُت سِلوَر بَٹَن یوٗٹیوٗب کہِ طرفہٕ یُس اکھ اصوٗل چھُ قٲیدٕ اکھ چھُ 1 لچھ سبسکرایبٲرٕس پَتہٕ چھُ یِوان یہِ حظ یہِ اکھ سِلوَر بَٹَن دِنہٕ محترم ڈاکٹر منظوٗر احمد میٖر صٲب کھُلاوَن اِنشاء اللہ أسۍ وٕچھو اَتھ منٛز کیٛاہ چھُ اِنشاء اللہ یہِ حظ یُس یِمن آمُت چھُ یہِ سوزنہٕ حظ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمَس بسم اللہ یہِ چھُ سِلوَر بَٹَنَس ییٚمہِ چَنلہِ خٲطرٕ اِسلام وے آف سکسٮ۪س خٲطرٕ آمُت سوزنہٕ أسۍ چھِ اللہ تعالیٰ سُنٛد شُکُر کَران اللہ تعالیٰ کٔرِن اِسلام وے آف سکسٮ۪س محنت قبوٗل یِمَن دِیِن اللہ تعالیٰ اجر عظیٖم بہرحال یہِ چھُ یِہٕنٛدِ خٲطرٕ حوصلہٕ افضٲیی یہِ چھِ ترقی ہِنٛز علامت اللہ تعالیٰ دِیِن یِمَن مٔزیٖد ترقی تہٕ مٔزیٖد عروٗج اِنشاء اللہ
رب کرنک سارنے برکت اس منچ مین عزیز کیاج مولوی صاحب منچ آرٹ تہ ام قسم یت منچ تھوڑا گژھ حوصلہ افزائی تہ ام قسم اڈس ملٹس ون بہ یہ ان شاء اللہ عبید صاحب روہراوا جبران صاحب جبران صاحب عظیم ورکر ات من عمر راجا صاحب عبید صاحب جاوید شمیم صاحب گئی اس تھی اللہ تعالیٰ کرن ان کامیاب و کامران ہمیشہ ان شاء اللہ محترم مبشر صاحب یمک یم وائس ہیڈ تم محترم مزمل صاحب اللہ تعالیٰ کرن ان اجر عظیم عطا شاہد صاحب مین صہیب صاحب ور مین عزیز اللہ تعالیٰ کرن ان نعم البدل عطا امتحان محنت کران ام خطر عزیز کیا ناو سالک صاحب سالک صاحب مین عزیز اللہ تعالیٰ دین ان جزائے خیر شاکر صاحب اللہ سبحانہ و تعالیٰ دین ان اجر عظیم بیش دانش صاحب کت گو اللہ تعالیٰ کرنک شفا کامل عطا اور مے گھس مشت محترم میون عزیز عمیر صاحب عزیز سٹوڈنٹ اللہ تعالیٰ کرن ان نعم البدل عطا بہرحال یور گھن آش آن کی اگر اورے کر اللہ تعالیٰ نعمت عطا شہرت گھس اورے لک کر شکر تہن یہ تل کا آج البشرا تل نعمت حض اللہ تعالیٰ کرن تہن دنیا تہ آباد تہن آخرت آباد انشاء اللہ اور سانہ خاطر تہ بنائیں اللہ تعالیٰ صدقہ جاریہ پنس عزیز القدر جلیل القدر ڈاکٹر منظور احمد میر صاحب تہ شکر گزار ہمو یور تشریف ہن اللہ تعالیٰ دین من اجر عظیم انشاء اللہ یہن محنت تہ کرن اللہ تعالیٰ قبول حض السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وحدہ والصلاۃ والسلام علی من لا نبی بعدہ یہ پہ وچان کہ آج اس اسلام وے آف سکسیسس سلور بٹن یوٹیوب کی طرف ملومت تو اگر نہ یہ ملے ہے تو کہین تو اللہ تعالیٰ نش یہ اجر موجود اللہ تعالیٰ دین ان اجر عظیم جنتس مز دین اللہ تعالیٰ امیک بدلہ تو یہ خوشی ہز اکات آسان اس گئی یہ سبسکرائبرس اور اس آئی یوٹیوب ذریعہ تہ ہسا گئی اس ریکاگنائز تمے موجود یہ نت امی ضرورت کی اگر نہ دہن تہ کہین پرواہ کہین تہ اس گھس آن ہمیشہ اس گھس آخرتس مز اللہ تعالیٰ اجر دین اور اس گھو فردر کرن تمے خاطر کم اخلاص گھس اکس انسانس آن اس گھو نت پہ سہ مباحات گھس نس اس نیرو فلن چنل بروٹ بلکہ منافع سا گھس آن کہ خیرس مز پکو بروٹ لیکن ہن کی تھکن خاطر نا کہین تہ یہ اصل چیز کہ یوٹیوبن کر اس ریکاگنائز کہ اس سبسکرائبرز تو اس پہ فردر تہ زیادہ زیادہ محنت کرن مگر رب سند خاطر رب سند رضامندی خاطر اور یتن کی ٹیکنیکل گلچ آسان چھ ویڈیوزن مز کن سات آواز نہ ٹھیک کہین لائٹ کمزور پتہ باقی تو تات مز اس فردر اصل پہ ایکسپرٹیز پید کرن پنس پانس مز ان اللہ کتب الاحسان علی کل شیء اللہ تعالیٰ ہر کنس پہ احسان لیکھمت تو تات مز یہ تہ کہ انسان اگر ویڈیو تلان یہ گھر بڑے بہترین پہ بنن اور اگر اس کمی تہ کھالو لیکن پرفیکٹ گھس سہ آن اگر کمی تہ کھالو تات مز گھس آن علمی اتہ بڑ تہ مواد اصل اور پتہ ایڈیٹنگ تہ گھس آن اصل سہ خیر تمہ زیادہ مواد کھوت یت نا پتہ پرفیکشن آس کہین تہ ان شاء اللہ اللہ تعالیٰ دین اس توفیق فردر ات مز اصل پہ کم کر تر مز تھین اخلاص اور پانی مائع محبت سان نین روزن توفیق تو بیس پنس شیخ سن تہ شکر گزار کہ ہمو کر نصائح اللہ تعالیٰ دین تمہ نصائحن پہ عمل کر توفیق ان کرن اللہ تعالیٰ عمر برکت اور یہن سرسی اہل عیالس تین اللہ تعالیٰ حفاظت مز ان تین حفاظت مز اللہ تعالیٰ دین اس سارے خیرس پہ جمع گھنک توفیق آمین یا رب العالمین اقول هذا واستغفر الله لي ولكم.